بہت لاگہ مگر مے کس کر تھاف پاپ سہ سہل زاس بہت پنچ شیت تل ٹھیک مگر اے ٹو زڈ نظر یہ چائے بنا ہوا کموڈ تو ڈائیورٹر لاگن تمہیں پتہ کریں کم اتنے اینکلوجر لاگن تمہیں پہ لگے سوت کن ٹرفر تو یہ چیز تمہیں مزید کڑے تھی پہ زیادہ جہر کیا پہ اچھی پہ گڈ نیبر کمی جہر تھی الگ ہے تمہیں پہ کیا پہ بجلی کمی جہر تھی پہ الگ تھوک ہاں سر گرد سر کیا گوت اگر تھی آپ نا گھر اتنے کن فٹنگ وٹنگ کریں چاہے بجلی فٹنگ آپ کریں یا پلمبنگ فٹنگ تُہۍ ہیٚکِو ؤنِتھ شوکت صٲب ہیٚکہِ کٔرِتھ کیٚنٛہہ نہ شوکت صٲبا بیٚیہِ اَصٕل ڈِسکاوُنٛٹ ڈِسکاوُنٛٹ دِکھا کیٚنٛہہ کِنہٕ کِہیٖنۍ نہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ ویلکم بیک ٹو مائی نیو ویڈیو آئی ہوپ کہ آپ سب اچھی سے ہوں گے اللہ آپ سب کو سلامت رکھے میں آپ سب کا بھائی راسک رشید چینل پہ نئے تو چینل سبسکرائب ضرور کرنا اور فیس بک پیج بھی فالو کرنا شکریہ تو گیس آز کس طرح کرو آز کس طرح اس باتھ روم ٹور فٹنگ کریں تو مے دپ آز کرو کم آز بنو ویڈیو تیس یہ باتھ روم یہ کن کہہ فٹ تو یہ کن ست فٹ اس انجینئر تمو سر ڈرائنگ دس ڈرائنگ حساب یتن تمو ڈائیورٹر تھومت تو ڈائیورٹر یہ واش گھن تھوت تو یہ اینڈس تھوت یہ کموڈ وال ہینگ کموڈ البتہ یہ سلیپ سلیپ اس باتھ روم یہ تھوڑا سا کم پہ یہ سنس کمر ہند یہ کن تو وی اگر اتن لاگو کموڈ اتن نی کھین تاز اس پہ بینڈ سے تراؤن سہ نیر زیادہ نیبر امہ موجود پے اس ڈرائنگ کر چینج جناب تو وی پیس ونکس کریں یہ پی اس کموڈ تو اس یہ ڈائیورٹر ڈائیورٹر یتھے لاگن سے یہ پہ کریں اتنے اینکلوجر لاگن تمہیں پہ لگے سہ یت کن ٹرفر تو یہ مزید غذا کڑے تو وی کس کرو اس تو یہ تھو اس کموڈ یہ تھو اس ڈائیورٹر تو یم سائڈ کس تھو اس وی واش بیسن کرو کم جلدی جلدی تھو اس نشان نشان ترت تو اس سی ونکس یتن شوکت صوب شوکت صوبس تھو اس نشان نشان ترت امہ پہ کر چلائی جلدی جلدی گلینڈر مکلو جرین ہند پریشانی تو کم ترین باتھ رومن مکلو یتھے کن اتھ پہ کٹر چلائی وی یت اکس اس یہ مکلو تمہیں پہ کرو کروس کس طرح فٹنگ باقی اگر تھی چینل پہ ون تک چینل کرو سبسکرائب ضرور تو فیس بک پیج تھی کرو فالو باقی بلاگ جانس تین ضروری پانچ تر ڈائریکٹ گو اس بیاکھ باتھ روم اس باتھ روم اس بوڑھ باتھ روم تک تھی کس مکلو اس نشان ترت یہ کس طرح بیاکھ باتھ روم تو یہ تھی اس ترت یہ کس طرح ڈائیورٹر البتہ اس باتھ روم اس تک تم سیر تک اس نشان ترا سا یت کس طرح یہ ہاؤ کہ ڈائیورٹرس یہ ٹینشن کہین تھی یہ نشان برابر سود ہے ٹھیک تین کس طرح کرتے یہ گو گیزر اتنی خلاص سپلائی تھی ہر یپ کس طرح تھوس پہ ات کس طرح یہ کموڈ مگر یتن کس طرح یہ باتھ روم یہ کس طرح یہ درواز اتنا یم سائڈ یتن واش بیسن یہ تین ڈائیورٹر یتن اس مز باغت مز باغت کس طرح یہ کموڈ دیتمت یمو تو ڈائیورٹر اس یتن تو اتن گھس سب دار یتھے کن پہ گوٹ کینسل تو پہ دن یم سائڈ یتھے کن ڈائیورٹر تو یتن کس طرح تھو اس گیزر یس نشان نشان ترت البتہ شوکت صوب زیادہ خوش تک تھی ون بہت شوکت صوب کیا خوش یتن نظر یہ گو شوکت صوب شوکت صوب امہ موجود خوش یہ ونان دپان یہ دولہ جار سارے دت تھام شوکت صوب پہ کم دسمس کس تان یتھے کن شاید یمو امہ برو یتھے کن پلمبر اکھ یور اونمت تو تم یم باتھ روم ژور چھ یتھے کن پانچ تمن چھ سارنی یتھے کن دول جیر دیت چھ شوکو صوب مگر مے چھ تران فکر یم چھ واریاہ زیادٕ ہور دسمت یہ چھ ستن وارن پیٹھ دسمت یم جیر اچھ یل پانس یتھ کن جیر چھ دوان اچھ دوان یتھے کن تریمس وارس پیٹھ بی پونسمس وارس البتہ یس یہ چھ امہ چھ دسمت برابر یس ستمس وارس پیٹھ باقی تو چھ تو امہ موجوب خوش ہاں ون چھ ٹینشن کہین تہ ون کس تان کرو کم باقی تھوکوک ما باقی بلاک گزار اینڈس تانیت ضروری وچھو وۄنۍ کیاہ حساب روز شوکت صٲب کس طرح کرِ کٲم جلد جلدی دِوان جرِ تہٕ مۄکلاوو انشاء اللہ امہِ پتہٕ کس طرح کرو کٲم لاگو أسۍ فِٹِنٛگ کٔرِتھ چھُنا ٹھیٖک ہاں huh?
سۄ گوٚو مگر ختم گوٚو نا یُس یہِ شوکت صٲب چھُنہ أمِس چھِ پٮ۪وان زیادٕ جارِ دِنۍ تِکیٛازِ ژےٚ چھِ پَتہٕ زیادٕ جارِ کیٛاہ چھِ پٮ۪وان اَکھ چھِ پٮ۪وان اَسہِ گۄڈٕ پٕلَمبَر کامہِ ہِنٛز جارِ تہِ الگ چھا تَمہِ پَتہٕ کیٛاہ چھِ ژےٚ پٮ۪وان بِجلی کامہِ ہِنٛز جارِ تہِ چھِ پٮ۪وان الگ یہِ تھوٚکُکھ مہ وۄنۍ سُہ گَردِ سۭتۍ کیٛاہ چھُ أمِس گوٚمُت اگر تۄہہِ تہِ آسیو نا گَرِ یِتھَے کٔنۍ فِٹِنٛگ وِٹِنٛگ کَرٕنۍ چاہے بِجلی فِٹِنٛگ آسیو کَرٕنۍ یا پٕلَمبِنٛگ فِٹِنٛگ تُہۍ ہیٚکِو ؤنِتھ شوکت صٲب ہیٚکہِ کٔرِتھ کیٛاہ شوکت صٲبا یہِ چھِ کَران اَسہِ دۄنوَے کامہِ چھِ أسۍ کَران بِجلی فِٹِنٛگ تہِ چھِ أسۍ کَران تہٕ سۭتی سۭتۍ پٕلَمبَر کٲم دۄنوَے کامہِ یۄس تۄہہِ آسیو یا پٕلَمبِنٛگ کٲم یا بِجلی فِٹِنٛگ کَرٕنۍ تُہۍ ہیٚکِو اَسہِ یِتھَے کٔنٮ۪تھ اَسہِ سۭتۍ کَنٹیکٹ کٔرِتھ شوکت صٲب ہیٚکہِ کٔرِتھ ہاں بیٚیہِ اَصٕل ڈِسکاوُنٛٹ ڈِسکاوُنٛٹ دِکھا کینٛہہ کِنہٕ کِہیٖنۍ نہٕ ڈِسکاوُنٛٹ تہِ یہِ باقٕے ہَن تَمہِ وِزِ دِ شوکت صٲب ڈِسکاوُنٛٹ ییٚتہِ نظر ییٚتہِ چھِ أسۍ چاے بَناوان ییٚتہِ کٔنۍ چھِ ہوا دِوان کیٛاہ چھی الحمدُاللہ مۄکلٲے گژھن اَسہِ سارنٕے باتھ روٗمَن جارِ وارِ دِتھ کَمپٕلیٖٹ یِم گٔے پٕلَمبِنٛگ جارِ تہٕ یُس یِم چھِ یَپٲرۍ یِم گٔے بِجلی جارِ یَپٲرۍ تہٕ وۄنۍ چھِ اَسہِ صرف ییٚکیٛاہ یہِ یَتھ چھِ کَٹَر چَلہٕ تہِ یَتھ چھِ تھوڑا سا ییٚتٮ۪ن دِنۍ باقٕے مۄکلو اَسہِ ییٚتہِ تہٕ پَتہٕ لَگہِ کیٛاہ سا نہ ییٖتِس کالَس واتہِ سامان تہِ ووت نہٕ وۄنۍ کِہیٖنۍ تٔمۍ ووٚن مےٚ لَگَن 10-15 مِنَٹ سامان تہِ واتہِ پَتہٕ کیٛاہ سا نہ کَرو کٲم لاگو کیٛاہ سا نہ اَسہِ فِٹِنٛگ کَرٕنۍ مگر ژےٚ چھی محبت اَتھ گِلینڈرَس سۭتۍ زَبردست چھی نا اَتھ اوس یہِ فٕلَش پایِنٛٹ تھوٚمُت کھالنَے ہاو بَسا آز گژھِ نہ تھٔکِس واریاہ زیادٕ تھٔکۍ نا وۄنۍ گژھن کَرو أسۍ کٲم جارِ وارِ سارے کَمپٕلیٖٹ البتہ یہِ پی پی آر سامان اَنو وۄنۍ کِہیٖنۍ تہِ فِلحال کَرو مۄکلو أسۍ یہِ کٲم یِم اِنٛگلی فِٹِنٛگ یہِ ٲس تِم پایپ وایپہٕ تِم تھایہِ اَسہِ فِلحال ترٛٲیِتھ یَپٲرۍ تہِ تھایہِ ترٛٲیِتھ یہِ گوٚو یَپٲرۍ یَپٲرۍ تھوٚو ییٚتٮ۪ن چھِس واش بیسَن أتی تھوٚوُس مِرَر لایٹہِ ہٕنٛز سُچ تہِ کیٛاہ سا گوٚو گیٖزَر ییٚتٮ۪ن وۄنۍ یہِ اَنہَن یِم جلدی جلدی اورٕ یہِ وۄنۍ گژھن گژھن یِم جلدی جلدی اَنٕنۍ اورٕ پی ڈی آر سامان تہٕ مۄکلاوو فِلحال أکِس باتھ روٗمَس پٮ۪ٹھ گِل فِٹِنٛگ کٔرِتھ پوٚت کیٛاہ سا آسہِ سامان پایپہٕ وایپہٕ گژھن واژٕ ژور آنٛچہِ تہِ ووت تہٕ یہِ کیٛاہ سا گوٚو یَپٲرۍ اَتھ یِم گٔے ژور آنٛچہِ سامان تِم گژھن اَسہِ ڈایوٲٹَر ڈایوٲٹَر چھِ یِمو جَک وارٕک أنۍمٕتۍ یہِ گوٚو ڈِوٕز ڈایوٲٹَر یِم گٔے بیسَن ڈایوٲٹَر تہٕ وۄنۍ کیٛاہ سا کَرو کٲم تھاوو کیٛاہ سا مِشیٖن لٲگِتھ تہٕ لاگو کیٛاہ سا یَتھ باتھ روٗمَس یَتھ جلدی جلدی فِٹِنٛگ کَرٕنۍ اور بتا آپ ٹھیٖک ہو ٹھیٖک ہو بڑھیا چلو فِلحال کیٛاہ سا نہ تھوٚو اَسہِ ییٚکیٛاہ مِشیٖن لٲگِتھ ییٖتِس کالَس یہِ کَٹ گژھِ تیٖتِس کالَس کیٛاہ سا کَرو أسۍ کٲم تھاووکھ یِم ڈایوٲٹَر ڈیوٗج ڈایوٲٹَر فور وے ڈایوٲٹَر تہٕ بیٚیہِ یُس بیسَن ڈایوٲٹَر چھِ یِمَن تھاوو ییٖتِس کالَس اٮ۪ڈاپٹَر لٲگِتھ بیٚیہِ تھاووکھ کھٔسِتھ پَتہٕ چھِنہٕ ٹٮ۪نشَن ییٖتِس کالَس گژھِ مِشیٖن تہِ کَٹ بہٕ حظ لاگہٕ مگر مےٚ کُس کَرِ تھپھ وَپھ سُہ چھُ سَہلٕے ہے تٔمۍ حظ تَگی نہٕ قۄرانُک قسم نہ بہٕ نہٕ مانے اللہ تعالیٰ ہَس پَتہٕ ہے آز چھُ یَپٲری نیرُن بہٕ نِمے تِلہٕ خرٕچ تہِ ژےٚ أمِس چھُ أمِس چھُ دۄہَس بہٕ نِمے 500 شیٚتھ تُل ٹھیٖک چھُ مگر اے ٹُو زَڈ یِمَن چھُ سورُے ڈیوٗ شوٗ سورُے پانے کوٗتاہ ٹایم دِکھ ژےٚ باتھ روٗمَس کاہ پاے یِتھ کٔنۍ چھِ یہِ کاہ یِتھ کٔنۍ چھِ یہِ 7 فُٹ چھا ٹھیٖک ٹھیٖک تَتھ پٮ۪ٹھ چھِ یَژھان چھِ یَتھ کٲم چھِ یَتھ اَکھ چھِ بیسَن ڈایوٲٹَر ٹھیٖک چھِ ڈایوٲٹَر
تہٕ بیٚیہِ گژھان اَسہِ گیٖزر تہٕ بیٚیہِ چھِ ڈوٗل جاے اوٚڑ ٹھیٖک اَسہِ کیاہ لَگہِ 10:30 لَگہِ اَسہِ کٲم 10:30 وٕنکیٚس کیاہ بَجے دوٗن اکھ چھا ٹھیٖک تَتھ پٮ۪ٹھ کیاہ گوٚو 2.5 گَنٹَس پیٚٹھی پاور تہِ وۄنۍ مےٚ باسان کاہہِ بَجہِ یِمے 2 گٲنٛٹہٕ لَگہِ اَسہِ اَتھ باتھروٗمَس 2 گٲنٛٹہٕ لَگہِ اَسہِ فِٹِنٛگ کَرنَس بہٕ سوزے ٹھیٖک حظ چھُ ٹایم چھُ باتھروٗمَس تیٚلہِ کَم لَگان تیٚلہِ چھِ یِوان فِٹِنٛگ کَرنَس مَزٕ بیٚیہِ چھِ تیٚلہِ فِٹِنٛگ گژھان ٹھیٖک ییٚلہِ اِنسان چھُنہ آسان گۄڈنیٚتھٕے جٲرۍ دِژمٕژ ٹھیٖک یہِ کھَنُن وَنُن چھُنہٕ پیٚوان کیٚنٛہہ جارِ چھِ آسان برابر تیٚلہِ چھُنہٕ پَتہٕ فِٹِنٛگ لَگان بیٚیہِ فِٹِنٛگ چھےٚ تیٚلہِ گژھان ٹھیٖک ییٚلہِ جارِ چھِ آسان اگر جارِ آسان نہ غلط گٔمژٕ فِٹِنٛگ تہِ گژھِ غلطٕے سۄ چھِ گژھان یا بِشور ییٖژ جارِ گژھان نہ ٹھیٖک فِٹِنٛگ گژھِ پانَے ٹھیٖک بیٚیہِ لَگہِ تَتھ کَمٕے ٹایم تِتھ نظر گٲنٛٹَس کِنۍ دۄن گٲنٛٹَن منٛز کوٚر اَسہِ یَتھ باتھروٗمَس فِٹِنٛگ جارِ کٔمۍ حظ دِژ جارِ دِژ نہ ژےٚ دِژ مےٚ وۄستہٕ اَسہِ چھُ نہ بِزٲتی وٕچھ اَسہِ کیاہ چھُ یُس اَسہِ جارِ وۄستہٕ چھُ نہ بِزٲتی چھُ تٔمِس چھِ ایٚکٕسپیٖریَنس جارٮ۪ن ہِنٛز کیاہ زَبردست الحمدُاللہ أکِس باتھروٗمَس کیاہ سَنا مۄکلو اَسہِ فِٹِنٛگ کٔرِتھ بَتہٕ وَتہٕ تہِ کھیٚو اَسہِ سَگو صُبح بَتہٕ کھیٚو نہٕ کِنہٕ کِہیٖنۍ نہٕ بَش مہ لَجہِ بیٚیہِ وۄنۍ کیاہ سَنا کَرو أسۍ کٲم یہِ چھُ بیاکھ باتھروٗم یَتھ تہِ چھِ ییٚتٮ۪ن بیسَن ڈایوٲٹَر تہٕ یَتھ کیاہ سَنا گوٚو ییٚتٮ۪ن ڈایوٲٹَر 4-wheel ڈایوٲٹَر تہٕ ییٚتٮ۪ن کیاہ سَنا گٔے اَتھ کٲم گیٖزَر بیٚیہِ کیاہ سَنا چھِ اَتھ کَموڈ تہِ ییٚتہِ ڈوٗج ڈایوٲٹَر تہِ تُہۍ ٲسِو وَنان یَتھ کیاہ جارِ یَپٲرۍ کیاہ تھانٮ۪تھ واریاہ جارِ تِکیٛازِ یَتھ چھِ آسمٕژ یِتھٕے کٔنٮ۪تھ یۄس یہِ جٲرۍ چھےٚ یہِ چھِ ٲسمٕژ گۄڈنٮ۪تھٕے یَتھ دِتھ تُہۍ ہیٚکِو وٕچھِتھ یہِ چھےٚ پرٛٲنۍ جٲرۍ یَپٲرۍ چھِ ٲسمٕژ اَتھ جارِ اَکھ زٕ یِتھٕے کٔنٮ۪تھ ہَمہِ سۭتۍ دِتھ تٔمۍ پٕلَمبَرَن تہِ چھِنہٕ مےٚ پَیی کیٛازِ تَوَے چھِ باسان ییٚتٮ۪ن واریاہ جارِ یِتھٕے کٔنٮ۪تھ دِتھ تہٕ یِم جارِ دِژ راتھ اَسہِ وۄنۍ کیٛاہ سَنا کَرو کٲم لاگو کیٛاہ سَنا جلدی جلدی أسۍ فِٹِنٛگ کَرٕنۍ یَتھ اَسہِ گژھِ 5 تانۍ گژھِ توتہِ مۄکلٕنۍ 2 باتھروٗم گژھن پَتہٕ چھِ بیٚیہِ 1-2 باتھروٗم تِم مۄکلاوَکھ اَمہِ پَتہٕ بَٹوارِ چھا ٹھیٖک سورُے یَتھ رَٹ کَڑ مےٚ کُن مِشیٖن تھوڑا یوکُن مےٚ کُن واپَس لگان یُس اَتھ ییٚتہِ لوگ نہ کہِ دۄیہِ ترٛےٚ بَے أڑ أنٹی یِہوے چھِ یَتھ روزان تھوڑا نٮ۪بر چھا یہِ چھُ یُس یہِ أڑ دۄیہِ ترٛےٚ بَے أڑ أنٹی چھُنا یِہوے چھُ روزان اَتھ نٮ۪بر یہِ چھا بٔنمِس یُس باتھروٗمَس چھِ تٔتھۍ چھےٚ سَپلاے یہِ ٲس یہِ رَتان کھٲلِتھ تہٕ ییٚتٮ۪ن ٲس یہِ تھوڑا سا بۄن کٔنۍ تہِ أمۍ نِمٕژ وۄنۍ دیُت مےٚ سایکَل تہٕ کھٲلِم ہیوٚر کُن اَتٮ۪ن ٲسۍ یہِ ڈوٗج ڈرٛایوَرَس بٕتھِ یِوان وۄنۍ کَرِ یہِ کٲم شوکَت صٲب یہِ دِ اَتھ تھوڑا سا جٲرِس ترٛٲنۍ پَہَم یہِ تہِ ٹی اَتھ اَندَر پَہَم باقٕے یورٕ مۄکلیو اوس الحمدُاللہ یہِ دوٚیِم باتھروٗم تہِ کوٚر اَسہِ کَمپٕلیٖٹ گٔے أسۍ الحمدُاللہ مۄکلٲے کیٛاہ سَنا اَسہِ باتھروٗمَن دۄن فِٹِنٛگ کٔرِتھ کَمپٕلیٖٹ وۄنۍ کیٛاہ سَنا کَرو أسۍ کٲم نیرو کیٛاہ سَنا گَرٕ باقٕے اَب ہمیں آز کُل لاگہِ یہی پینٛڈ کَرے کہِ مِلتے نیکٕسٹ وٕلاگ مےٚ تَتھ تک کِلیپ سَستہٕ منٛز خوش خاطی تہِ تۄہہِ أسۍ یور برسات تہِ رہو اور اگر آپ لوگ آز کُل لاگ کسی بھی رِسے پَسنٛد آیا ہوگا تہٕ ویٖڈیو کو لایک سبسکرایب ضروٗری کَرنا اور اپنی دُعا مےٚ یاد رکھنا ٹیک کِیر بایا اللہ حافظ بایے بایے